آلریڈی دِلن پٮ۪ٹھ لیٖکھِتھ۔ نہ، اگر نیٚبرٕ کنہِ تہِ آسہِ حالت نہٕ کانٛہہ پران۔ زبردست کوسچن۔ بیٚیہِ چھا کینٛہہ؟ بیٚیہِ ما چھُ کٲنٛسہِ؟ وَن حظ ٲسِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ أسۍ چھِ سٲری شُکُر گُزار أمِس اختر صٲبٕنۍ، مگر أمۍ کوٚر نہٕ پَنُن تعارُف اَسہِ کینٛہہ، نہ ووٚنُن پَنُن فون نمبر، نہ ووٚنُن پَنُن اسمِ شریٖف۔ نہ، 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 میون اسمِ شریٖف تہِ ووٚن اَتٮ۪تھ پروفیسر صٲبن۔ نہ، أسۍ ٲسۍ نہ، اَسہِ دوٚپُکھ أسۍ چھِ چاے چیٚنۍ۔ مےٚ چھُ ناو شیخ عمران، Assistant Director Law Enforcement, Srinagar Division۔ أسۍ کھٔتِو تۄہہِ چاے چیٚنۍ۔ بِلکُل۔ پَنُن تعارُف۔ أسۍ کُرسی۔ مازن تہِ چاے مگر چیٚنۍ۔ اَسہِ چھُ وۄنۍ، أسۍ چھِ اَتھ پٮ۪ٹھ تہِ شُکُر گُزار تُہُنٛد تہٕ تۄہہِ کٔرِو اَسہِ زٲنیاب اَتھ مُتعلِق کہِ سبسٹنٹ دوا کُس کِتھ پٲٹھۍ کٔرِو تُہۍ جان پہچان، کِتھ پٲٹھۍ چھُو پَکُن، کیٛاہ کٔرِو۔ اَسہِ تہِ وٲتۍ 40 ؤری یہِ کار کران، 1960 پٮ۪ٹھ چھکان دوا۔ مگر اَکھ چیٖز کیٛاہ چھِ اَسہِ، أسۍ گٔے بے پَتھ ذرا بازرَس منٛز۔ اگر میڈیکل شاپ وول دوا بوتل کٕنان، أمِس چھِ اَتھ پرنٹڈ ریٹ۔ صحیح کَتھ۔ أسۍ کیٛازِ چھِ گٔمٕتۍ بدنام؟ مےٚ چھُ کوٚرمُت زیارت۔ ییٚتہِ چھُ واریاہو کوٚرمُت، اللہ تعالیٰ یژھن سارنٕے یِم یَتھ محفلہِ منٛز چھِ۔ بہٕ کٕنہٕ دوا لِفاف، اَتھ چھُ لیکھِتھ مینکوزِبس، أسۍ نِوان ڈایتھِنیم 45، اَتھ چھُ لیکھِتھ 500 ریٹ۔ بہٕ چھُس أمِس دَپان، أمِس گرٛوگَس، ہَتو یہِ چھُے 350۔ یہِ چھُ گَرٕ واتان، أمِس چھُ نیٚچوٗ کالہِ پٮ۪ٹھ دَپان، أمۍ کوٚر اَتھ ڈِسکاوُنٛٹ 150۔ أمِس کوتاہ آسہِ بُتھِ ڈِسکاوُنٛٹ؟ بِلکُل۔ ہے، پَتہٕ ییٚلہِ بہٕ چھُس تورٕ کھالان دوا۔ ہے، تٔمِس تورٕ کِس کوتاہ آسہِ پَتہٕ ڈِسکاوُنٛٹ؟ ہے، تَتہِ کیٛاہ چھُے مُفتٕے اورٕ یِوان؟ ییٚلہِ أسۍ 200 والو ووٚن، 350، اَتہِ کیٛاہ؟ بہٕ حظ گوس بیٛاکھ گٔے معٲفی، بہٕ آس یَوٕ دِلہِ پٮ۪ٹھ۔ کَتھ دِیِو حظ کرنہٕ، کَتھ دِیِو حظ۔ سپوز، خبر میڈم ما گژھِ ناراض۔ مےٚ کوٚر دِلہِ فون أمِس، بہٕ چھُس دِلہِ، ٹریننگ لگہِ۔ دوٚپُن، "پھٹو پھٹ وات۔" مےٚ حظ کٔر ٹِکٹ 4000، بہٕ ووتُس 10:30 بجے یوٚتَس برابر ایئرپورٹ پٮ۪ٹھ۔ مگر مےٚ حظ وُچھ یِتھَے پٲٹھۍ کرولا باغَس منٛز چھُ ڈِسکاوُنٛٹ 70%۔ بیٚیِس دُکانَس لیکھِتھ 60% ڈِسکاوُنٛٹ۔ اَسہِ چھُنہٕ تَران فِکرے یہِ کۭتِس بَنیو یہِ چیٖز۔ مگر اَسہِ چھُنہٕ یہِ پَتہ لَگان، اگر أسۍ یہِ 350 رۄپیہِ کٕنان چھِ، یہِ کۭتِس گوٚژھ اَسہِ بَنُن؟ وۄنۍ ییٚمہِ ساتہٕ یہِ گرٛووَر چھُ گژھان وۄنۍ بدل دُکاندارَس پُلووم گوٚو، أمۍ دیُتُس اَتہِ 320۔ ووت یہِ، صحیح کَتھ۔ بہٕ چھُس ترٛایہِ شیٚتہِ سوزان۔ ووت یہِ سرینگر بَٹہٕ مالیُن دُکاندارَن نِش۔ یہِ چھُ أمِس دِوان برابر شاہ صٲب، بوز حظ یہِ۔ 310 رۄپیہِ۔ اَتھ جیٚنوَن ریٹھا چھَنہٕ کِہیٖنۍ، یِم مےٚ ہیٚژ آز دوا بوتل گٔنٛزروس۔ اَتھ چھُ 107 رۄپیہِ ریٹ، ییٚلہِ بہٕ ییٚتہِ درٛاس۔ ووچرَس تہِ کھوٚت 107۔ یہِ چھُنہٕ بدنامٕے اَتہِ یہِ گٔنٛزروٗ صٲب، یہِ دوا وول۔ مگر أسۍ چھِ بدنام۔ اَسہِ چھَنہٕ کانٛہہ فِکٕس ریٹھا۔ یُتھُے یہِ ڈیٖلر مےٚ دوا دِوان ژوٹُک چھُ، یہِ چھُ مےٚ دِوان 300 رۄپیہِ ڈایتھین کِلوٗ یا 315 رۄپیہِ دیُتُن ڈایتھینیم 45۔ میون یہِ گرٛووَر چھُ أمِس گژھان، یہِ چھُ أمِس اَتٮ۪تھ دِوان 310۔ 380۔ بہٕ چھُس أمِس ژوٹہِ کِس نِش تُلان دوا۔ یہِ گرٛووَر گوٚو ڈایریکٹ، أمۍ اوٚن اَکوے کِلوٗ دیُتنَس۔ أمۍ کُن یہِ پرچوٗنَس منٛز اَتٮ۪تھ۔ مےٚ تُجَس 10 پیٹہِ۔ أمۍ کُن اَکوے کِلوٗ أمِسٕے میٛٲنِس ہمسایَس۔ 300، مطلب 280 یا 290۔ یہِ ووت گرا، دوٚپُن، "بہٕ چھُس کٔمیُک کوٚرمُت حج۔" أمۍ تہِ اوٚن تٔمۍ سٕے نِش دوا ژوٹہِ۔ مےٚ تہِ کھوٚر أمۍ سٕے نِش، تٔمۍ دیُت مےٚ 300 رۄپیہِ۔ ہتا، مےٚ کوٚرمُت حج، تَتھ کوٚر أتھۍ پٮ۪ٹھٕے کوٚرمُت۔ سُہ چھُ تھوٚومُت۔ باخۄدا۔ اگر پَتہٕ چھِ نٮ۪مازِ تہِ گژھان یہِ۔ أسۍ چھِ دَپان، ہتا، اَسہِ گٔے بدنام، حج چھُنہ کوٚر، اگر گۄڈٕنِکِس صفَس روزو، یہِ ہمساے کھوٚت نہ گۄڈٕنِکِس صفَس۔ راتھ دیُتُم 350 رۄپیہِ دوا کِلوٗ، أمۍ دیُتمُت ژورِ۔ مےٚ حظ دیُت أمۍ، مطلب، 290۔ بیٚیہِ چھُنہٕ کوٚرمُت حج۔ گٔے۔ مگر اَمہِ کھۄتہٕ بہتر چھُ کٕنُن ہُے دوا۔ کُس دوا؟ ہُم دوا پِلہٕ۔ پِلہٕ پَتہٕ لیکھِتھ ریٹ، کھۄتہٕ ووت۔ مگر أسۍ کیٛاہ کھالو؟ أسۍ تہِ تھاوو لیپ ٹاپ، تھاوو، کھالو ریٹ، أسۍ کیٛاہ کھالو؟ مطلب، یہِ چھِ بٔڑ پرابلم۔ نمبر دوٚیِم۔ أسۍ حظ چھِ، تۄہہِ کوٚروٕ مینکوز، یہِ گوٚژھ ژور یا پانٛژھ پروڈکٹ چوٗز کَرُن۔ اَسہِ حظ اوس پرٛون پروڈکٹ ڈایتھینیم 45، یُس زَن وٕنکیٚنَس تہِ چھُ اَصٕل نیران۔ اَتھ چھَنہٕ کٕہٕنۍ شکایت۔ اَتھ چھُ دوٚیِم دوا، یَتھ زَن تُہۍ کوہینوٗر چھِو وَنان۔ مےٚ حظ چھُ پانَس تجرُبہٕ، اگر تُہۍ ؤنِو، بہٕ دِمو صُبحَس دوا کِلوٗ گَرِ أنِتھ، کوہینوٗر دوا کِلوٗ، أسۍ چھِ یہِ رَلاوان۔ پَتہٕ ییٚلہِ ڈرٛمبَن منٛز چھِ أسۍ ترٛاوان، 200 لیٖٹر چھَکو یا موٹر سۭتۍ یا ٹریکٹر سۭتۍ چھَکو، اَتھ ڈرٛمبَس روزان تَلہٕ سیٚکھ۔ کیٛاہ روزان؟ اَتھ روزان اَسہِ سیٚکھ ہِش تَلہٕ کَنہِ۔ مگر ڈایتھینیم 45، یہِ چھُ یِتھُے رَلاوو، سورُے مۄکلہِ۔ تَلہٕ کَنہِ روزِ نہٕ کٕہٕنۍ لیوٚمب تہِ۔ أسۍ چھِ وَنان کٲشِر پٲٹھۍ تَتھ لیوٚمب تَلہٕ کَنہِ روزان، سیٚکھ ہِش۔ Filler, filler. چھِ یہِ اَکھ شکایت مےٚ، نۄمَن آسہِ نہٕ کینٛہہ، مگر مےٚ چھِ شکایت۔ مےٚ چھُ موٗجوٗد کوہینوٗر۔ اچھا، یہِ حظ یہِ بہٕ چھُس ذٲتی طور وَنان شکایت۔ یہِ چھِ، مطلب، اَسہِ شکایت۔ بیٛاکھ گژھان چھِ أمِس ڈیٖلرَس نِش أسۍ ژور، بہٕ کَرٕ پنٛنہِ سایڈٕچ کَتھ۔ بہٕ چھُس وَنان ڈیٖلرَس، ہے، مےٚ دِ ڈایتھینیم 45، دَپان وٕنکیٚس چھُے نہٕ یہِ اَتہِ۔ اَتہِ چھُ یِوان ژےٚ بیٛاکھ، یُس یہِ بیٛاکھ دَوا۔ اَتہِ نِسا یِہوٚے۔ دِوان ژٕ یِہوٚے، لیکھان ووچرَس، مگر یہِ تہِ نہٕ کٲم کَران کِہیٖنۍ۔ دوٚیِم، ترٛیٚیِم کَتھ، اِنٹرکال چھُ دَوا۔ وٕچھ حظ، اَسہِ چھِ دَواہَن ہٕنٛز تہِ کینٛہہ شکایت کَرٕنۍ، ییٚمہِ ساتہٕ تۄہہِ بوزنہِ۔ پَتہٕ یہِ سون صحیح آسہِ یا کیٛاہ آسہِ، اِنٹرکال چھُ دَوا۔ یہِ چھُ پھۄکہٕ دار لِفاف۔ اَتھ چھُ یہِ پھۄکھ یِتھ پٲٹھۍ بَچہِ چھُ ہٮ۪وان سُہ بیٖڑ لِفاف، یِتھُے چھُ یہِ لِفاف۔ مگر دَوا کیٛاہ نیران اوٚت۔ یِہوٚے دَوا اوس مےٚ دَپان، آز مۄکلیو اِنٹرکال، وۄنۍ چھُ ایروش۔ مےٚ حظ کوٚڑ ایروش تہِ زٕ ترٛےٚ پیٹہِ۔ مگر أمۍ کٕہٕنۍ کارا کوٚر نہٕ۔ أمۍ دَواہَن کوٚر نہٕ تَتہِ سٲنِس سایڈَس کانٛہہ کارا، أمۍ ایروش۔ مگر اِنٹرکالَس آیہِ سٲری چھِ ژھانڈان اِنٹرکال۔ ڈیٖلر چھُ دَپان، یہِ گوٚو شاٹ پَتہٕ۔ اَتھ کیٛاہ کَرٕ؟ یِم چھِ اَسہِ کینٛژَن دَواہَن مُتعلِق چھِ اَسہِ یہِ شکایت۔ وۄنۍ کۭتیٛاہَن دَواہَن ہُنٛد ناو وَنو تۄہہِ بہٕ؟ لۄکُٹ لۄکُٹ زۄیہِ سُنٛد مُہُر بَنیو، نیُل، یُس ہاکَس پٮ۪وان، یِہوٚے کھوٚت کُلٮ۪ن، کُلٮ۪ن گٔے پھٔلۍ۔ اوٚن اَسہِ، دَپان چھِ گۄڈٕ چھِ گژھان سَستہٕ دَوا۔ اوٚن اَسہِ کوہہِ بان۔ ہَتہٕ حظ تیوٗت کوہہِ بان چھُ آبٕکۍ پٲٹھۍ، دَپَکھ ہے اَکھ مُہُر پیوٚو ؤسِتھ۔ اَکھ نہ حظ اَکھ۔ اچھا، یِہوٚے، مطلب، ٲے گرٛووَر، ہے، تُہۍ چھِوا آب اَسہِ دِوان؟ ہے، وۄنۍ کُس دَوا چھَکو؟ نہ حظ، کَم تھاو، ہے، ژٕ تھاو۔ اچھا، تَتھ مُتعلِق نِمو، تَتھ مُتعلِق نِمو سایڈ۔ بھائی صٲب، بھائی صٲب۔ یَپٲرۍ حظ، یَپٲرۍ حظ، اَکھ مِنٹ، اَکھ مِنٹ۔ یَپٲرۍ حظ، یَپٲرۍ حظ۔ ہے، أمِس حظ وَنہِ۔ أمِس حظ وَنہِ، بھائی صٲب۔ بھائی صٲب۔ ہے، یَپٲرۍ حظ، یَپٲرۍ، یَپٲرۍ حظ۔ وَن حظ، وَن حظ۔ ہے، ژٕ مہٕ حظ کَر ژٕ۔ ایکسکیوز۔ ہے، یَپٲرۍ حظ، بھائی صٲب۔ ہے، مےٚ کُن دِتھ حظ نظر، بھائی صٲب۔ وۄنۍ نیر۔ ہتو، ژٕ کیٛازِ؟ دُنیا چھکہِ دوا، بہٕ کیٛازِ رَٹہٕ جِناب؟ یَپٲرۍ حظ، اَکھ مِنٹ۔ اگر تۄہہِ کانٛہہ پانہٕ ؤنۍ کانٛہہ رٔنٛجِش چھو، سُہ کٔرِو تُہۍ نیٚبرٕ کَنہِ سیٹل۔ ہالَس منٛز نہٕ کینٛہہ، ہالَس منٛز تھٲیِو ڈِسپلِن۔ بولو، آ بولو۔ ژٕ گژھ، ژےٚ کیٛاہ چھے پَنٕنۍ ایکسپیٖریَنس تَنہٕ روٗزمٕژ وَن۔ وٕچھ حظ، وۄنۍ چھُ یِوان سایکلون۔ أسۍ چھَکان چھِ سایکلون، مُہُر چھُ گَلان، مگر یہِ تہِ کیٛاہ حظ پرٛابلِم کَران؟ یہِ سایکلون تہِ حظ پرٛابلِم کَران، یہِ کَران رنٛگَس منٛز تہِ پرٛابلِم۔ اگر أسۍ یہِ اگستَس منٛز چھَکو، ییٚمہِ ساتہٕ ژوٗنٛٹھ رنٛگہٕ دوا چھُکھ چھَکان؟ نہ حظ، رنٛگہٕ دوا چھِنہٕ أسۍ چھَکان۔ تیٚلہِ کیٛاہ چھُ گژھان؟ أسۍ چھِنہٕ رنٛگہٕ دوا تہِ استعمال کران کِہیٖنۍ۔ وَن حظ۔ اگر أسۍ اگستَس منٛز ژوٗنٛٹھ چھُ آسان تیار یا ٹنٛگ چھُ آسان تیار، اَسہِ چھِ کھسان تورٕ سنجو سِکیب، وۄزٕج ٹیٚچھ ٹنٛگَن پٮ۪ٹھ۔ ہنٛگتہٕ منٛگ گژھان ظٲہِر اگستَس منٛز، چاہے روٗد پیٚیتن یا نہ پیٚیتن، گژھان وۄزُل داغ پوٚت ژوٗنٛٹھٮ۪ن تہِ ٹنٛگَن پٮ۪ٹھ۔ اَسہِ چھُنہٕ کٕہٕنۍ دوا کار کران، اَسہِ چھُ کران بس سایکلون کار۔ ژوٗنٛٹھۍ کٔمِس نِش چھِو تُہۍ دوا اَنان؟ ژوٗنٛٹھۍ حظ چھِ زٕ ژور یِم ڈِسٹربیوٗٹر، یِم ڈیٖلر تُلان۔ تہٕ مگر یہِ سایکلون یِم تۄہہِ پرٛوڈکٹَن ناو ووٚنوٕ نا، تَتٮ۪تھ چھا اَمیُک کانٛہہ ڈِسٹربیوٗٹر؟ وٕچھ حظ، اَمیُک چھِ دِوان۔ ژٕ بوز میٛٲنۍ کَتھ۔ یِمَن دَواہَن ہُنٛد ژےٚ ناو ہیوٚتُتھ نا، تَمیُک ڈِسٹرٛبیوٗٹر چھا ژوڈنہِ؟ نہ، ڈِسٹرٛبیوٗٹر کَتہِ گوٚو؟ تَتہِ چھِ یِمَے ڈیٖلرٕے یوت۔ تَتہِ چھِ ڈِسٹرٛبیوٗٹر، ہول سیل۔ اَمیُک کُس چھُ؟ اَہَن، تَتہِ چھِ ترٛےٚ کٕنان ترٛٮ۪ن نِش۔ ترٛٮ۪نوَے، ٹھیٖک چھُ۔ پَکھ حظ۔ ترٛٮ۪نوَے دَوا وٲلۍ۔ پَکھ حظ۔ یُس حظ یہِ وۄنۍ سایکلون چھُ، یہِ چھُ اَسہِ کران پرٛابلِم۔ اگر اگستَس منٛز ییٚمہِ ساتہٕ ژوٗنٛٹھٮ۪ن رنٛگ کھسان چھُ، اَمہِ ساتہٕ لاگو چھَکُن، اَسہِ نہ چھُنہٕ پَتہٕ رنٛگ برابر یِوان ژوٗنٛٹھٮ۪ن کِہیٖنۍ، تِم روزان نِلہِ۔ اَمہِ سایکلون سۭتۍ روزان نِلہِ۔ مگر کَپٲرۍ میلہِ اَسہِ؟ کِلوٗ کَپٲرۍ میلہِ، تَپٲری گژھو۔ اَکھ مِنٹ، اَکھ مِنٹ، وارٕ وارٕ۔ اَتھ مُتعلِق گوٚژھ سُہ دَوا نیرُن، بِلکُل۔ یُس اَسہِ رنٛگَس کرِ ہا اَسہِ کِہیٖنۍ۔ ٹھیٖک۔ گوٚوا؟ مےٚ چھُ آسان گۄڈٕنیتھٕے پَتہٕ۔ وٕچھ حظ، گۄڈٕنیُک سوال، گۄڈٕنیُک اوسُے ژےٚ MRP پٮ۪ٹھ۔ تی حظ، MRP پٮ۪ٹھ اوس نا وۄنۍ تۄہہِ سارنٕے ہُنٛد سوال۔ یہِ وٕچھ مےٚ جنرل تٲلی گٔے نا، یہِ اوس سارنٕے۔ MRPیَس پٮ۪ٹھ کیٛاہ چھِ پرٛابلِم گژھان اَسہِ؟ MRPیَس پٮ۪ٹھ گٔے اَسہِ اَکھ ؤری ؤرٕک آوُٹ کران۔ MRP، خٲلی MRP سٲنِس گرٛوورَس حظ گوٚژھ گژھُن فِکسٕڈ ریٹ۔ کمپنی چھَنہٕ اَتھ پٮ۪ٹھ یِوان، ٲس نہٕ گۄڈٕ یِوان اَتھ پٮ۪ٹھ کَتھ تہِ کرنہِ۔ ناو ڈیز ییٚلہِ وۄنۍ پرٛیس، پرٛیس، پرٛیس چلیو، وۄنۍ چھِ تِم اَتھ پٮ۪ٹھ کَتھ کران، MRP کِتھ پٲٹھۍ کرو أسۍ سیٹ۔ چوٗنٛکہِ مارکیٹَس منٛز چھَنہٕ اَکٕے کمپنی، مارکیٹَس منٛز چھِ، مےٚ ووٚن اوٚتَتھ تام تہِ تۄہہِ، 61 کمپنی۔ 61 کمپنی ہُنٛد مال یی أکِس فِکس ریٹ پٮ۪ٹھ اَننہٕ۔ یہِ یی نہٕ مارکیٹُک ریٹ کرنہٕ، یہِ یی نہٕ اَمیُک ٹرٛیڈُک نیم کرنہٕ، مطلب، یہِ یی مالیکیوٗل۔ فار ایگزامپل، اَسہِ چھُ پیرسٹمال، یہِ حظ، پیرسٹمال یا مینکوزِب، وۄنۍ وَنہٕ نہٕ بہٕ سُہ دوا، أسۍ مینکوزِب۔ مینکوزِب اگر 200 رۄپیہِ گوٚو، فار ایگزامپل، أسۍ دِمو 200 رۄپیہِ، أسۍ چھِ یہِ وَنان کہِ یہِ کٔرۍ سا ریٹَس پٮ۪ٹھ 250 رۄپیہِ۔ گوٚو ہر کُنہِ کمپنی کَتھ پٮ۪ٹھ اَنہِ یہِ؟ 250۔ یی چھُنہ تُہُنٛد فِکس گوٚژھ گژھُن۔ أسۍ تہِ چھِ یی وَنان۔ چوٗنٛکہِ اَتھ پٮ۪ٹھ چھِ وٕنہِ، اَتھ گٔے ڈیلِبریشن ترٛےٚ ژور، even SKUAST has taken up the matter, Director Agriculture Jammu, Director Agriculture Kashmir، ساروی چھُ یہِ حظ یہِ میٹر، یہِ اَتھ پٮ۪ٹھ چھِ ڈیلِبریشن حظ چلان۔ یہِ چھُ بوٚڑ مسلہٕ اکھ، یہِ چھُنہٕ لۄکٹہِ لیولہِ ہُنٛد، اَتھ پٮ۪ٹھ چھِ ڈیلِبریشن حظ چلان۔ فی الحال چھُ اَسہِ یِمن یِتھ کٔنۍ وَنان کہِ یہِ تُہۍ ریٹہٕ یِمن کمپنیٖز والٮ۪ن کہِ یہِ تُہۍ ریٹہٕ نیٚبرٕ چھِو دِوان، پَتہٕ گوٚو ایڈجسنٹ ایریا گوٚو سون ہِماچل، پنجاب، ہریانہ، یِم گٔے اَسہِ ایڈجسنٹ سٹیٹس۔ یِہِنٛدِ کھۄتہٕ دِیِو سا اَسہِ ریٹہِ کَم۔ یہِ چھےٚ سٲنۍ فی الحال گۄڈٕنِچ ڈِمانڈ کہِ أتھۍ پٮ۪ٹھ چھِ فی الحال گۄڈٕنِچ ڈیلِبریشن گژھان۔ تَتھ منٛز گژھِ کہِ ییٚمہِ ریٹہِ ہیوٚر کھسہِ نہٕ کینٛہہ، مطلب فار ایگزامپل 300 رۄپیہِ، 350 رۄپیہِ، کانٛہہ دِیہِ 250، 300 رۄپیہِ ہیوٚر کھسہِ نہٕ یہِ کینٛہہ۔ یا چھِ 800 رۄپیہِ لیکھِتھ تہٕ ژےٚ دِیہِ 200، تِتھ کٔنۍ چھُ گژھان یہِ، اِن کیس زَن کلورپایرِفاس چھُ 850، دِوان 300، 400۔ یِتھَے کٔنۍ یِم چیٖز چھِ انڈر ڈیلِبریشن۔ یہِ چھُنہٕ کوالٹی، اَتھ منٛز چھُنہٕ، خۄدا رٔچھِن، نۄقصان وٕنہِ، یہِ چھُنہٕ تیُتھ اِشوٗ تیُتھ کینٛہہ، but it is a issue and it needs a thorough deliberation. Company ٹیبلَس پٮ۪ٹھ اَننہٕ خٲطرٕ چھِ پٮ۪وان اَتھ پٮ۪ٹھ ڈیلِبریشن۔ مے بی گژھِ یہِ، یہِ چھِ أسۍ تہِ کَنسِڈَر کَران کہِ میون ڈیٖلَر یا میون گرٛووَر گوٚژھ نہٕ گژھُن بلیک میل کینٛہہ۔ یہِ گژھِ یُن أکسٕے فِکس ریٹ پٮ۪ٹھ گژھنہٕ۔ دوٚیِم روٗد، مینکوزِب ووٚنوٕ تۄہہِ، بہٕ چھُس اَکہِ کمپنی ہُنٛد ناو ہٮ۪وان، بیٚکہِ کمپنی ہُنٛد پروڈکٹ چھِ 61۔